چھِ وٕنکیٚس رَتھ وَسان أنٛدٕرۍ کِنۍ یہِ درٛاو اَسہِ بوے رۄخصت کٔرِتھ. اَسہِ چھِ وٕنکیٚس رَتھ وَسان, اَسہِ چھُنہٕ دٮ۪ماغٕے کٲم کَران پَتہٕ واریاہ. اگر حظ وٕچھو یِمن اوس لُکن سۭتۍ واریاہ, یِمن اوس لُکن سۭتۍ واریاہ عزت کران, واریاہ عزت ٲسۍ یِمن لُکھ کران. حبیٖب اللہ, بہٕ ہسا چھُس مخدوٗم صٲبنہِ, اَسہِ تہِ چھُ سارِ شریٖف. یہِ اوس مےٚ جِگری دوس, بَچپَن پٮ۪ٹھ دوس. مےٚ یُتھُے ییٚمہِ وِزِ وٕنکٮ۪ن بوٗز, مےٚ روٗد نہٕ پَنٕنِس پانَس تانۍ کِہیٖنۍ. سٮ۪ٹھاہ سٮ۪ٹھاہ اَفسوٗس. بٮ۪مار اوس بِچار, تٔمِس گوٚو واریاہ کال پانٛژھ شےٚ رٮ۪تھ گٔیَس بٮ۪مار. ٲخٕری لوٚگُس نہٕ چارٕ کیٚنٛہہ, چھُ موت اَٹَل. اللہ تعالیٰ کٔرنَس مغفرت, پَروَردِگارِ کٔرِم کٔرنَس مغفرتَس جاے, رحمت کٔرنَس عطا. پاک پَروَردِگارِ واریاہ واریاہ ٲسۍ أمِس عزت کَران, واریاہ ٲسۍ أمِس لول بَران, واریاہ ٲسۍ أمِس أمِس پٮ۪ٹھ بِچارَس سٮ۪ٹھاہ غُربت تُلٕنۍ. سَنٛدٲرتھٕے ٲسۍ اَنان, کوتاہ آسان مَرُن, اُہُنٛد نیرُن گوٚو سٮ۪ٹھاہ مُشکِل, سٮ۪ٹھاہ مُشکِل. بہٕ چھُس منٛگان اللہ تعالیٰ ہَس پَروَردِگارِ کٔرِم یہِ کَرُن غریٖقہِ رحمت, أمِس کَر مغفرت, اَسہِ تہِ کَر مغفرت. ییٚمہِ ساتہٕ اَسہِ تہِ نیرُن آسہِ, تَمہِ وِزِ گژھو أسۍ تہِ نیرٕنۍ باقٕے. شُکریہ اِنسانَس, شُکُر گوٚو اللہ تعالیٰ کٔرنَس مغفرت, أمۍ سٕنٛدٮ۪ن گَرِکٮ۪ن تہِ دِیَن صبرِ جٔمیٖن اللہ تعالیٰ, بیٚیہِ کٔرِن مغفرت أمِس تہِ یِم اَسہِ برٛونٛٹھ درٛامٕتۍ تِمَن تہِ, اَسہِ تہِ کٔرِن پَنٕنۍ وقتہٕ مغفرت. ساروِیَن چھُ نیرُن, مگر أمۍ سٕنٛدٮ۪ن گَرِکٮ۪ن گوٚو یِم مُشکِل بِچارَس, تہٕ بیٚیہِ اوس سُہ دود, کٔرِنَس اللہ تعالیٰ غریٖقہِ رحمت. شُکریہ.